کٔرِتھ۔ مگر کیٛاہ چھِ وَنان، توٚتَتھ تانۍ پوٚرُن نٮ۪ماز کِہیٖنۍ۔ زٕ وَنو، توٚتَتھ تانۍ پوٚرُن نٮ۪ماز کِہیٖنۍ۔ توٚتَتھ تانۍ پوٚر نہٕ شاہ جیلانَن واز کینٛہہ۔ مگر ییٚلہِ حضوٗرو کٔژِ لَٹہِ ترٛووُس دَہانہِ مُبارک؟ شاہِ ولایتو کٔژِ لَٹہِ ترٛووُس؟ بوز فرماوان میٛانیو جوانو، میٛانیو بُزرگو، ییٚلہِ پَتہٕ پیٖرِ کٲملَن، مگر ییٚلہِ نبی رحمتو کیٛاہ ترٛووُس؟ اَتہِ چھُنہٕ علمی، یِم ژےٚ کٲنٛسہِ آسی یہِ، اَتہِ چھُنہٕ علم چلان کینٛہہ۔ اَتہِ چھُ خبر یہِ کٔمۍ عارفن چھُ یہِ کلام ووٚنمُت، نٔے پَرُن، نٔے لیکھُن، نٔے تُلُن شور۔ جس پڑھنے سے صاحب ملا وہ پڑھنا ہے۔ جس پڑھنے سے صاحب ملا وہ پڑھنا ہے اور۔ پڑھ پڑھ گیا پتھر، لکھ لکھ گیا چور۔ جس پڑھنے سے صاحب ملا وہ پڑھنا ہے اور۔ ییٚلہِ پیٖرِ کٲمل، وٕچھِو کیٛاہ چھُ وَنان، اَتھ کیٛاہ چھُ احمد صٲبِ بٹوٲرۍ ووٚنمُت۔ ییٚلہِ نہٕ پیٖر، وٕچھِو، نۄقطہٕ تھٲیزیو یاد، ییٚلہِ پیٖرِ کٲملن 25 ؤرین سارے ڈگری حٲصِل کٔر، أمۍ ہیوٚک نہٕ واز پٔرِتھ۔ ییٚلہِ تاجدارن کیٛاہ ترٛووُس؟ دَہانہِ مُبارک، پتہٕ پوٚر تٔمۍ واز۔ وٕچھِو احمد صٲبِ بٹوٲرۍ کیٛاہ ووٚن۔ ؤنِوا سٲری اِنشاءاللہ؟ ؤنِوا سٲری؟ تَلہٕ حظ اَتھٕ کٔڑِو نٮ۪بر۔ بے پیٖر اِنسان وِرٕوٕنۍ نایے، بے پیٖر اِنسان تاوَن زد۔ تَلہٕ حظ سٲری ؤنِو۔ بے پیٖر اِنسان وِرٕوٕنۍ نایے، بے پیٖر اِنسان تاوَن زد، بے پیٖر اِنسان تَل ناو تاوے، پانہٕ چھُ آما ہاوِکَس کیٛاہ، پانہٕ چھُ آما ہاوِکَس کیٛاہ، با پیٖر اِنسان چھُ شہنشاہ، با پیٖر گدا سپدُے نہٕ زانٛہہ، با پیٖر جُدا چھُے نہٕ از خدا، با پیٖرس مُرشِد چھُ رسوٗلِ خدا۔ بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ تَلہٕ حظ کُس کُس چھُ میٲنۍ پٲٹھۍ بٮ۪مار؟ سٲری چھا بٮ۪مار؟ یُس میٲنۍ پٲٹھۍ بٮ۪مار آسہِ، سُہ کرِ اَتھٕ کھڑا۔ سٲری چھُوا بٮ۪مار؟ سٲری چھا عیال بار؟ چھا پتھر پیٚمٕتۍ؟ چھا میٲنۍ پٲٹھۍ بے روزگار تہِ کانٛہہ؟ چھا کانٛہہ غمزد یُس دپان میانہِ نایہِ تہِ گوٚژھ تار دیُن شاہِ جیلان؟ تَلہٕ حظ اَتھٕ کٔڑۍتو نٮ۪بر۔ بٔڑ مِنت چھم قٲدری۔ آلو دِیِو، آلو دِیِو۔ بٔڑ مِنت چھم قٲدری۔ بر محمد الصلوٰۃ، بر محمد الصلوٰۃ۔ باغ پھول دینِ محمد یام آو، باغ پھول دینِ محمد یام آو۔ گٹہٕ ژَج میٖرا محی الدین پیوس ناو، گوٚو منور، گوٚو منور۔ جملہٕ عالم لوح و قلم، بٔڑ مِنت چھم قٲدری۔ بر محمد الصلوٰۃ والسلام۔ بر محمد الصلوٰۃ والسلام۔ بر محمد الصلوٰۃ والسلام۔ چھُ دوٚیِم کانٛہہ شان تھوٚد بوٚڑ بادشاہ، چھُنہٕ دوٚیِم کانٛہہ شان تھوٚد بادشاہ، شانہٕ دٲری، شانہٕ دٲری، شانہٕ دٲری، ٲے سٲری اولیاء، شانہٕ دٲری، ٲے سٲری اولیاء۔ فخر زونُک، فخر زونُک، غوثِ پاکُن پٮ۪ٹھ قدم، فخر زونُک۔ غوثِ پاکُن پٮ۪ٹھ قدم، بٔڑ مِنت چھم قٲدری۔ بر محمد الصلوٰۃ والسلام۔ حمد بے حد ذاتِ پاک، حمد بے حد ذاتِ پاک۔ میانہِ پیٖرو ییٚتہِ کوٚرُم کارِ شدیٖد، میانہِ پیٖرو ییٚتہِ کوٚرُم، توتہِ چھُس ادنا۔